آز تہِ انسان ونان، دپان، ہے، اسہِ چھنہ پتہ رۄبٕے چھُ عبادتس لایق۔ پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت چھِ مستحق رۄبِ کائنات سٕے۔ لیکن یِم چھِ اسہِ وسیلہٕ در بنٲومٕتۍ۔ یِم چھِ اسہِ سفٲرشی رۄبِ کائناتس سٕنٛدِ دربار۔ آز تہِ چھُ انسان یی ونان اور مسلمانو دپان، ہے، یِم کتہِ چھِ غیر اللہ؟ تتہِ چھُ آمُت قرآن حکیمس منٛز کہِ غیر اللہس مہٕ دِیِو ناد، غیر اللہ سٕنٛز عبادت مہٕ کٔرِو۔ یِم کتہِ چھِ غیر اللہ؟ تِم چھِ دپان غیر اللہ ہسا گٔے رۄب سٕنٛدۍ وۄپر۔ مگر مسلمانو یاد تھٲیزیو، غیر اللہ چھِنہٕ ونان اللہ تعالیٰ سٕنٛدۍ وۄپر کینٛہہ، بلکہِ غیر اللہ گوٚو اللہ تعالیٰ ہس ورٲے۔ کہِ اللہ رب العزت سٕنٛز ذاتِ مقدس چھِ اکھ الگ ذات اور مخلوقاتن ہٕنٛز ذات چھِ بدل ذات۔ رۄبِ کائناتس ورٲے یُس تہِ کانٛہہ چھُ، چاہے انسان چھا، چیٖز چھا، تِم چھِ سٲری غیر اللہ۔ تمیُک مطلب گوٚو نہٕ اللہ تعالیٰ سٕنٛدۍ وۄپر۔ اولیاء کرام چھِ اللہ تعالیٰ ہس وۄپر؟ اولیاء کرام چھِنہٕ اللہ تعالیٰ ہس وۄپر، بلکہِ اللہ تعالیٰ سٕنٛدی چھِ سٲری۔ لیکن غیر اللہ مطلب گوٚو اللہ تعالیٰ ہس بغٲر یِم تہِ کینٛژھا چھِ دُنیاہس اندر، چاہے انسان چھا، جنات چھا، فرشتہٕ چھا یا باقٕے چیٖز چھا، تِم چھِ غیر اللہس اندر یِوان۔ گوٚو مسلمانو، زٕہٕے تہِ گژھِ نہٕ غیر اللہس عبادت کرٕنۍ اللہ رب العزتس بغٲر ناد دیُن کُنہِ، تِکیازِ اللہ رب العزتس بغٲر بیٚیہِ کٲنٛسہِ منٛگ منٛگ کرٕنۍ، ناد لایُن، سجدٕ کرُن، اُمید تھاوٕنۍ اور بیٚیہِ کٲنٛسہِ ہُنٛد خوف تمہِ آیہِ کرُن یِتھ پٲٹھۍ رۄب سُنٛد خوف پزِ کرُن۔ اللہ رب العزتس بغٲر بیٚیہِ کانٛہہ مشکل کشا تہٕ حاجت روا سمجھُن، اللہ تعالیٰ ہس بغٲر بیٚیہِ کانٛہہ دستگیری کرن وول سمجھُن۔ مسلمانو یاد گژھِ تھاوُن، یِم تمام اعمال چھِ شرکٕچ اعمال اور یِم چھِ عملہٕ تِم یِمن زن ناراض چھُ رۄبِ کائنات۔ تِکیازِ رۄب چھُ قرآن حکیمس اندر بیان کران، "من یشرک باللہ فقد حرم اللہ علیہ الجنہ ومأواہ النار وما للظالمین من انصار۔" رۄب فرماوان زِ ییٚمۍ تہِ کٲنٛسہِ رۄبِ کائناتس سۭتۍ شرک کوٚر، تٔمِس پٮ۪ٹھ چھُ اللہ رب العزتن جنت حرام کوٚرمُت۔ اور یِتھٮ۪ن ہِوٮ۪ن ظٲلِم انسانن چھُنہٕ کٕہٕنۍ تہِ معاون و مددگار۔ گوٚو رۄبِ کائنات چھُ تٔمِس انسانس ونان، یہِ ہسا چھُ ظٲلِم، یُس زن رۄبس بغٲر بیٚیِس چھُ ناد دِوان وول بنان، یُس زن رۄبس بغٲر بیٚیہِ سٕنٛز عبادت چھُ کرن وول بنان، یُس زن شرکس اندر مبتلا چھُ گژھن وول آسان۔ اور تٔمِس چھُ رۄبِ کائنات دپان، یہِ گوٚو ظٲلِم، اور ظٲلمہٕ سٕنٛدِ خٲطرٕ چھُ کٕہٕنۍ تہِ معاون مددگار، بلکہِ یِہُنٛد ٹھِکانہٕ چھُ جہنم۔ اللہ رب العزت بچٲیِن تمام مسلمان۔ اور مسلمانو، رۄب فرمان کہِ یِم زن لوٗکھ اللہ تعالیٰ ہس بغٲر بیٚیِس چھِ عبادت کران، بیٚیِس چھِ ناد دِوان، رۄب چھُ کران سورۃ الرعدس اندر بیان، "لہ دعوۃ الحق والذین یدعون من دونہ لا یستجیبون لہم بشیء۔" اللہ تعالیٰ فرمان کہِ تٔمۍ سٕے اللہ تعالیٰ ہس پزِ ناد دیُن۔ لُکن یِوان فرماونہٕ، تۄہہِ تہِ مےٚ یِوان وننہٕ کہِ تٔمۍ سٕے اللہ تعالیٰ دِیِو ناد، سُے پُکٲرِہُن، اور حق چھُ یِہوٚے۔ اور یِم زن رۄبِ کائناتس ورٲے بیٚیِس چھِ ناد لایان، بیٚیِس چھِ پُکاران، اللہ تعالیٰ فرمان، یِم چھِنہٕ یِہُنٛد یہِ پُکار، یہِ ناد، یہِ منٛگ منٛگ کرُن بوزنٕے۔ اور سورۃ الاحقافس اندر رۄب فرمان کہِ قیامتس تام ہیٚکن نہٕ یِم یِمن جواب دِتھ۔ اور بلکہِ ییٚلہِ أسۍ پران چھِ سورۃ البقرہ، سورۃ البقرہس اندر رۄب فرمان کہِ مے ٲسۍزیو بنان منٛگن وٲلۍ۔ ادعونی استجب لکم، مے بٔنِو منٛگن وٲلۍ، بہٕ کرہو اجابت، بہٕ کرہو قبول تُہُنٛد منٛگ منٛگ۔ سُہ کُس چیٖز چھُ، سُہ کُس حاجت چھُ یُس نہٕ نیرِ أکِس انسانس رۄبِ کائنات سٕنٛدِ دربار، لیکن گژھِ آسُن انسانس پست یقین رۄبِ کائناتس پٮ۪ٹھ۔ مسلمان سٕنٛزِ کُنہِ تہِ عملہِ ہُنٛد یُس زن بُنیٲدی شرط چھُ قبول گژھنُک، سُہ چھُ توحیٖدِ بٲری تعالیٰ۔ سُہ چھُ اللہ رب العزت کُن تہٕ یکتا زانُن، رۄبِ کائنات سٕنٛزٕے یوت عبادت بجاونٕنۍ، تتھ منٛز نہٕ شرکوت کرُن کینٛہہ، رۄبس بغٲر نہٕ بیٚیہِ سٕنٛز عبادت کرٕنۍ کینٛہہ۔ مسلمانو، اگر اتھ توحیٖدِ الوہیتس اندر گڑبڑ آسہِ، پتہٕ انسان نماز پانٛژھ وقت کٔرتن ادا، پتہٕ یہِ تہجد کٔرتن ادا، پتہٕ یہِ حج کٔرتن، عمرہ کٔرتن، روزٕ تھٲیتن، زکوٰۃ دیتن، صدقہٕ خیرات کٔرتن، خٲر خواہی ہُنٛد پہلو کٔرتن یہِ زیادٕ اُجاگر۔ یِم کامہِ چھِ، یِم عملہٕ چھِ تمام ناقابلِ قبوٗل، یوٚتام نہٕ أمِس توحیٖد آسہِ درست، یوٚتام نہٕ أمِس عقیٖدٕ آسہِ درست۔ کیازِ تمام اعمالن ہٕنٛز بُنیاد چھِ، قبوٗلیتٕچ بُنیاد توحیٖدِ بٲری تعالیٰ۔ گوٚو مُسلمانو، اگر أسۍ نماز چھِ پران، الحمدللہ، اگر أسۍ روزٕ چھِ تھاوان، الحمدللہ، صدقہٕ خیرات چھِ کران، الحمدللہ، یا حج عمرہ چھِ کران، الحمدللہ، لیکن مُسلمانو، امہِ برونٛٹھ گژھِ اکھ مُسلمان نظر دیُن پننِس عقیٖدس کہِ مےٚ چھا عقیٖدٕ درست، مےٚ ما چھِ عقیٖدس اندر بگاڑ، تیٚلہِ دِن نہٕ یِم اعمال کٕہٕنۍ تہِ اجر، کٕہٕنۍ تہِ بدلہٕ، کٕہٕنۍ تہِ فٲیدٕ در دربارِ حضرتِ اللہ جل وعلا۔ گوٚو گۄڈٕنیتھ چھُ أکِس اِنسانس یِہوٚے توحیٖدِ الوٗہیت ہیٚچھُن، صرف تہٕ صرف رۄبِ کائنات سٕنٛزٕے یوت عبادت کرٕنۍ۔ نتہٕ اگر اکھ اِنسان آسہِ رۄبس تہِ عبادت کران اور یہِ آسہِ رۄبس بغٲر بیٚیِس تہِ سجدٕ کران، رۄبس بغٲر آسہِ بیٚیِس تہِ منٛگہٕ منٛگ کران، رۄبس بغٲر آسہِ بیٚیِس تہِ ناد لایان، رۄبس بغٲر آسٮ۪س بیٚیہِ سٕنٛز تہِ پژھ اُمید، خوف، محبت تہٕ شدت، ییٖژاہ رۄبس سۭتۍ آسٕنۍ گژھِ، یہِ آسٮ۪س بیٚیِس سۭتۍ، تیٚلہِ زٲنۍزیو أمِس لگہِ نہٕ یہِ نٮ۪ماز کُنے، أمِس لگن نہٕ یِم اعمال کُنے، تِکیازِ اعمالن ہٕنٛز قبوٗلیتُک بُنیٲدی سبب تہٕ شرط چھُ توحیٖدِ بٲری تعالیٰ۔ گوٚو مُسلمانو، یُس زن علمِ توحیٖد چھُ، یہِ چھُ تمام علوٗمن اندر انتہٲیی اعلیٰ مرتبت، جلیل القدر اور حد درجہٕ مرغوب تہٕ مطلوب رۄبِ کائنات۔ علمِ توحیٖدٕے چھُ یُس زن اللہ رب العزتس تام واتنٕچ وتھ یتھ أسۍ ونو۔ اور تمام اُمتن ہٕنٛدِ شریعتٕچ بُنیاد ٲس توحیٖدِ بٲری تعالیٰ۔ اللہ رب العزت تہِ چھُ بیان کران سورۃ النحلس اندر، رۄب فرمان، "ولقد بعثنا فی کل امۃ رسولا ان اعبدوا اللہ واجتنبوا الطاغوت۔" رۄب فرمان کہِ اسہِ کوٚر پرٛٮ۪تھ اُمتس اندر اکھ رسوٗل، اکھ رسوٗل سوٗز اسہِ پرٛٮ۪تھ اُمتس اندر۔ اور کمہِ خٲطرٕ؟ کہِ تِم کرن صرف اللہ رب العزت سٕنٛزٕے یوت عبادت اور طاغوت نِش روزن دوٗر۔ طاغوت چھُ مُراد کہِ یس رۄبِ کائناتس بغٲر عبادت یی کرنہٕ۔ بہرحال، تِمن چھِ پتہٕ قٕسم، تِم یِن برونٛٹھ کُن انشاءاللہ الرحمن، اگر اَسہِ ٹایم آو۔ تمام تعریف، حمد و ثنا، شکر، از ازل تا از ابد، خالقِ کائنات، مالکِ ارض و سماوات، مدبرِ اعلیٰ، منتظمِ اعلیٰ، ذاتِ ذوالجلال حضرتِ اللہ جل وعلا ہس حق تہٕ سزاوار، یُس تمام عالمیٖنن ہُنٛد کُن تہٕ یکتا معبوٗدِ برحق، معبوٗدِ حقیٖقی چھُ، یُس تمام اِنسٲنیتس، تمام مخلوٗقاتن ہُنٛد کُن تہٕ یکتا حاجت روا، مشکل کشا، فریاد بوزن وول چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا مستحق چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ ابتداہس اندرٕے لاتعداد درود و سلام، درود و برکات تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، سید الاولین والآخرین، معلم کائنات، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن تمام صحابہ کرام، تمام تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، سلامتی، مغفرت۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ اللہ رب العزت چھُ بیان کران قرآن حکیمس اندر، رۄب فرمان، "وما ارسلنا من قبلك من رسول الا نوحي الیہ انہ لا الہ الا انا فاعبدون۔" رۄب گژھن مخاطب نبی اکرم جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، فرماوان چھِ کہِ تۄہہِ برونٛٹھ یُس تہِ رسول اَسہِ سوٗز علیہ الصلوۃ والسلام، تٔمِس کُن کٔر اَسہِ یِہے وحی نازل کہِ مےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق، معبوٗدِ حقیٖقی، یعنی اللہ رب العزتس ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق تہٕ مستحق۔ پس تُہۍ سٲری کٔرِو میٛٲنی یوت عبادت۔ یہِ چھُ اللہ رب العزت بیان کران نبی رحمت صلی اللہ علیہ وسلم۔ یعنی تمام پیغمبر کرام صلوات اللہ علیہم اجمعینن ہُنٛد یُس زن مشترکہٕ پیغام اوس، بنیٲدی دعوت ٲس، سۄ ٲس یِہوٚے توحیدٕچ دعوت، یِہوٚے توحیدُک پیغام ہٮ۪تھ کٔرۍ تِم مبعوث رب کائناتن پننٮ۪ن پننٮ۪ن قومن کُن۔ مسلمانو، توحیدُک حقیقی معنی چھُ أسۍ وٕچھان زِ صرف اللہ رب العزت سٕنٛز یوت عبادت کرٕنۍ۔ یعنی أسۍ چھِ تمام معبودانِ باطلن انکار کران اور أسۍ چھِ اثبات کران، أسۍ چھِ اقرار کران، تسلیم کران، اکوے چھُ معبود برحق حضرت اللہ جل وعلا، یُس زن موجود چھُ اور أسۍ چھِ یہِ تسلیم کران۔ سون کلمہٕ چھُ یِہوٚے، لا الہ، یعنی تمامن چھِ أسۍ نفی کران، پرٛٮ۪تھ کُنہِ چیٖزٕچ چھِ أسۍ نفی کران۔ یعنی کٕہٕنۍ تہِ چھُنہٕ الہ، کٕہٕنۍ تہِ چھُنہٕ معبودِ برحق۔ پتہٕ چھِ پران أسۍ الا اللہ، ما سوا حضرت اللہ جل وعلا۔ یعنی رب کائناتس بغٲر، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق۔ صرف چھُ عبادتُک مستحق رب کائنات۔ بہرحال، یہِ چھِ أسۍ تمام زانان۔ ییٚتٮ۪ن تہِ چھُ کلمس اندر اسہِ فکرِ تران کہِ گۄڈٕنیتھ چھُ انسان ییٚمہِ کتھِ ہٕنٛز گوٲہی دِوان کہِ کٕہٕنۍ تہِ چھُنہٕ عبادتس لایق تہٕ مستحق، مگر اکٲے ذات چھِ عبادتس لایق تہٕ مستحق، سُہ گوٚو حضرت اللہ جل وعلا، یُس زن معبودِ برحق چھُ۔ یہِ چھِ أسۍ تسلیم کران۔ یِتھے پٲٹھۍ چھُ انسان صرف اللہ رب العزت سٕنٛزٕے یوت عبادتُک اقرار کران۔ گوٚو، یہِ چھِ أسۍ زانان کلمس متعلق کم کینٛژھا۔ انسان چھُ صرف اللہ تعالیٰ سٕنٛدِ عبادتہٕ خٲطرے یوت پٲدٕ آمُت کرنہٕ، یُس زن بنیٲدی مقصد چھُ۔ آیتِ مبارکہ چھِ اسہِ لگ بگ تمامن یاد، وما خلقت الجن والانس الا لیعبدون، کہِ جِن تہٕ انسان آیہِ صرف اللہ رب العزت سٕنٛدِ عبادتہٕ خٲطرے یوت پٲدٕ کرنہٕ۔ بلکہ مسلمانو، اللہ تعالیٰ معبودِ برحق زانُن اور اتھ سۭتۍ نہٕ کٕہٕنۍ تہِ شریٖک ٹھہراوُن، کٕہٕنۍ تہِ چیٖز نہٕ رب کائناتس شرکوت کرُن، بلکہ اخلاص سان، محبت سان، عظمت تہٕ خوف سان، اُمید سان اور شوق سان صرف تہٕ صرف عبادت انجام دِنۍ کائناتس اندر صرف حضرت اللہ جل وعلا سٕنٛز۔ یِہوٚے چھُ سُہ توحیٖد یُس زن بیان کرنہٕ خٲطرٕ یتھ کُن اللہ رب العزتن تمام انبیاء کرام علیہم الصلوۃ والسلام مبعوث کٔرۍ۔ اور تمام انبیاء تہٕ رسول علیہم الصلوۃ والسلام ییٚلہِ تِمو پننٮ۪ن پننٮ۪ن قومن دعوتِ توحیٖد پیش کوٚر، اللہ رب العزت سٕنٛدِ عبادتٕچ دعوت پیش کٔر، اور قومس اندر گوٚو انتشار، قوم گوٚو مخٲلف، لوٗکھ بنے دشمن انبیاء کرام صلوات اللہ علیہم اجمعینن، اور لوٗکو لٲج مخالفت کرٕنۍ، لوٗکو لٲج عداوت کرٕنۍ وقتہٕ کِس پیغمبر علیہم الصلوۃ والسلامس سۭتۍ۔ اور مسلمانو، أسۍ چھِ زانان کہِ یِہوٚے حال آو ییٚمہِ اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ تہِ کرنہٕ۔ اور اللہ رب العزتٕے چھُ سمجھُن أکِس انسانس کہِ سُے چھُ تمام امورن بالکل تدبیر کرن وول، دُنیاہس اندر تمام نظام چلاون وول۔ اور مسلمانو، اتھ توحیدس چھِ أسۍ زانان کہِ اتھ چھِ ترٛےٚ قسم، ترٛےٚ اقسام، یعنی توحید ربوبیت، توحید الوہیت، توحید اسماء و صفات۔ مسلمانو، ییٚلہِ أسۍ نظر چھِ ترٛاوان، یہِ توحید ربوبیت گوٚو کیٛاہ؟ أسۍ سٲری چھِ الحمدللہ یہِ زانان واریاہ حدس تام۔ یعنی اللہ تعالیٰ ہی چھُ خالق، پٲدٕ کرن وول، مالک، رب، رزق عطا کرن وول۔ اللہ تعالیٰ ہی چھُ کُن، تدبیر کرن وول، تمام معاملات چلاون وول۔ اور اللہ تعالیٰ ہی چھُ بٲرِش برساون وول، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ چھُ قدرت کاملہ تھاون وول صرف حضرت اللہ جل وعلا۔ اور سارے کائناتُک نظام چھُ یِہوٚے رب کائنات چلاون وول۔ مسلمانو، امِکۍ دلائل چھِ أسۍ وٕچھان واریاہ سورہ مبارکہن اندر، سورۃ الاعرافس اندر، سورۃ الیونسس اندر، سورۃ الزخرفس اندر، سورۃ الملکس اندر، سورۃ، یتھ أسۍ ونان چھِ احقافس اندر تہِ، یا باقی سورہ مبارکہن تہِ چھِ توحید ربوبیتٕکۍ أسۍ دلائل نظرِ گژھان۔ امہِ پتہٕ چھُ توحید الوہیت، یُس زن واریاہ اہم چھُ، کہ انسان کرِ اللہ تعالیٰ ہس کُن تہٕ یکتا زٲنِتھ عبادت، صرف کرِ رب کائنات سٕنٛزٕے یوت بندگی، کہ اللہ تعالیٰ چھُ وحدہ لا شریک، تٔمِس ورٲے چھنہٕ کٲنٛسہِ عبادت شوٗبان کینٛہہ، تٔمِس ورٲے چھنہٕ کٲنٛسہِ ہٕنٛز عبادت جٲیز کینٛہہ، بلکہ رب کائناتس ورٲے ییٚمۍ سٕنٛز عبادت کرنہٕ چھِ یِوان، سُہ چھُ شرک، یُس زن ظلم عظیم چھُ۔ اور اتھ سۭتۍ سۭتۍ کہ بیٚیہِ کٲنٛسہِ ہٕنٛز گوٚژھ نہٕ انسان قرب حٲصِل کرُن، نزدیٖکی حٲصِل کرُن تِتھ پٲٹھۍ، یِتھ پٲٹھۍ زن اکھ انسان قرب چھُ حٲصِل کرنٕچ کوٗشش کران پننِس رب کائنات سۭتۍ۔ یہِ تہِ چھُ اتھ منٛز یاد تھاوُن۔ اور مسلمانو، یُتُے یوت نہٕ کینٛہہ، امہِ پتہٕ چھِ أسۍ وٕچھان کہ توحید اسماء و صفات، یہِ چھُس بہٕ مۄختصر ونان، برونٛٹھ کُن یی انشاءاللہ تفصیٖل کینٛہہ۔ کہ اللہ تعالیٰ سٕنٛدۍ یِم زن نامِ مبارک چھِ، صفات مبارک چھِ، یِم زن قرآن حکیمس اندر چھِ آمٕتۍ اور یِم زن رسول اللہ صلی اللہ علیہ وسلم ہاو پننٮ۪ن فرمانِ مقدسن اندر چھِ بیان کٔرمٕتۍ، تِم نامِ مبارکہ تہٕ صفت مبارکہ صرف تہٕ صرف اللہ تعالیٰ ہس کُنُے یوت منسوب کرٕنۍ۔ اور امہِ پتہٕ یِمن چیٖزن اللہ رب العزت چھُ انکار کران، تِمن چیٖزن اسہِ تہِ انکار کرُن، اور یِمن چیٖزن رب کائنات اللہ بزرگ برتر چھُ اقرار کران، مانان، ونان کہ یِم چھِ میٲنۍ صفات، یِم چھِ میٲنۍ اسماء مبارک۔ تِم چیٖز چھِ تمام تِم اسماء مبارک تہٕ صفات مبارک أکِس انسانس، أکِس مسلمانس من و عن قبول کرٕنۍ، لیکن تِمن منٛز چھنہٕ کٕہٕنۍ تہِ تحریف کرٕنۍ، کٕہٕنۍ تہِ تعطیل کرٕنۍ اور کٕہٕنۍ تہِ کیفیت بیان کرٕنۍ اور نہ کانٛہہ مثال بیان کرٕنۍ، تِکیازِ رۄب چھُ فرمان، "لیس کمثلہ شیء"، کہ اللہ رب العزتس ہیوٗ چھُنہٕ کٕہٕنۍ تہِ چیٖز۔ گوٚو، یِم رۄبِ کائنات سٕنٛدۍ صفات تہِ چھِ، تِم تہِ چھِ بالکل یکتا، تِم تہِ چھِ بالکل یونیک۔ انسان گژھِ نہٕ تِم منسوب کرُن باقی مخلوقاتن سۭتۍ، باقی انسانن سۭتۍ کینٛہہ۔ مسلمانو، یُس زن توحیدُک دوٚیِم قٕسم چھُ توحید الوہیت، یعنی اللہ بزرگ برتر سٕنٛز کُن تہٕ یکتا زٲنِتھ عبادت کرٕنۍ، اللہ سبحانہ و تعالیٰ ہس نہٕ کٕہٕنۍ تہِ چیٖز شریٖک ٹھہراوُن، یعنی توحید الوہیت۔ مشرکین مکہ یِم زن ٲسۍ، تِم ٲسۍ نہٕ زانان امِچ حقیٖقت کینٛہہ۔ تِکیازِ ییٚلہِ أسۍ وٕچھان چھِ، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم ہا تِمن یہِ دعوت دِژ، امہِ توحید الوہیتٕچ دعوت دِژٕکھ، تِمن آیہِ نہٕ یہِ سمجھ کینٛہہ، تِمو کوٚر انکار اور تِم گٔے گمراہ، بلکہِ تِم بنے نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ جٲنی دشمن اور تِم بنے صحابن ہٕنٛدۍ، مسلمانن ہٕنٛدۍ سٮ۪ٹھاہ بٔڑۍ دشمن۔ تِمو کٔر واریاہ زیادٕ نفرت۔ مسلمانو، یاد گژھِ تھاوُن، ییٚمِس شخصس توحید کِس اتھ صفتس اندر شرک آسہِ موجود، سُہ ہیٚکہِ نہٕ ہرگز تہِ مسلمان ٲسِتھ۔ اگرچہِ کانٛہہ انسان دُنیاہس اندر چھُ، أمۍ چھُ کلمہٕ پوٚرمُت اور یہِ چھُ توحید ربوبیت مانان، مگر توحید الوہیتس اندر چھُ أمِس گڑبڑ۔ یاد گژھِ تھاوُن، یہِ چھُنہٕ ہرگز تہِ توحید پسند، یہِ چھُنہٕ ہرگز تہِ مسلمان، بلکہِ یہِ چھُ اَسہِ فکرِ تران۔ کیازِ ووٚن مےٚ تۄہہِ یہِ؟ تِکیازِ مسلمانو، توحید ربوبیتُک اقرار ٲسۍ کران مکٕکۍ انسان تہِ، یِمن زن مشرک پیوٚو ناو، لیکن تِم ٲسۍ گڑبڑ کران توحید الوہیتس اندر۔ تِم ٲسۍ رۄب سٕنٛز عبادت کران، لیکن تِم ٲسۍ رۄبس بغٲر باقین ہٕنٛز عبادت تہِ کران۔ أتھۍ منٛز اوس تِمن گڑبڑ۔ اور مسلمانو، اسہِ چھُ فکرِ تران زِ مسلمان سٕنٛزِ کُنہِ تہِ عملہِ ہُنٛد یُس زن بُنیٲدی شرط چھُ قبوٗل گژھنُک، سُہ چھُ توحید باری تعالیٰ۔ سُہ چھُ اللہ رب العزت کُن تہٕ یکتا زانُن، رۄبِ کائنات سٕنٛزٕے یوت عبادت بجان۔ تتھ منٛز نہٕ شرکوت کرُن کینٛہہ، رۄبس بغٲر نہٕ بیٚیہِ سٕنٛز عبادت کرٕنۍ کینٛہہ۔ مسلمانو، اگر اتھ توحید الوہیتس اندر گڑبڑ آسہِ، پتہٕ انسان نماز پانٛژھ وقت کٔرتن ادا، پتہٕ یہِ تہجد کٔرتن ادا، پتہٕ یہِ حج کٔرتن، عمرہ کٔرتن، روزٕ تھٲیتن، زکوٰۃ دیتن، صدقہٕ خیرات کٔرتن، خٲر خواہی ہُنٛد پہلو کٔرتن یہِ زیادٕ اُجاگر۔ یِم کامہِ چھِ، یِم عملہٕ چھِ تمام ناقابل قبول، یوٚتام نہٕ أمِس توحید آسہِ درست، یوٚتام نہٕ أمِس عقیدٕ آسہِ درست۔ کیازِ تمام اعمالن ہٕنٛز بُنیاد چھِ، قبولیتٕچ بُنیاد توحید باری تعالیٰ۔ گوٚو مسلمانو، اگر أسۍ نماز چھِ پران، الحمدللہ، اگر أسۍ روزٕ چھِ تھاوان، الحمدللہ، صدقہٕ خیرات چھِ کران، الحمدللہ، یا حج عمرہ چھِ کران، الحمدللہ، لیکن مسلمانو، امہِ برونٛٹھ گژھِ اکھ مسلمان نظر دیُن پننِس عقیدس کہِ مےٚ چھا عقیدٕ درست، مےٚ ما چھِ عقیدس اندر بگاڑ۔ تیٚلہِ دِن نہٕ یِم اعمال کٕہٕنۍ تہِ اجر، کٕہٕنۍ تہِ بدلہٕ، کٕہٕنۍ تہِ فٲیدٕ در دربارِ حضرت اللہ جل وعلا۔ گوٚو گۄڈٕنیتھ چھُ أکِس انسانس یِہوٚے توحیدِ الوہیت ہیٚچھُن، صرف تہٕ صرف رۄبِ کائنات سٕنٛزٕے یوت عبادت کرٕنۍ۔ نتہٕ اگر اکھ انسان آسہِ رۄبس تہِ عبادت کران اور یہِ آسہِ رۄبس بغٲر بیٚیِس تہِ سجدٕ کران، رۄبس بغٲر آسہِ بیٚیِس تہِ منٛگہٕ منٛگ کران، رۄبس بغٲر آسہِ بیٚیِس تہِ ناد لایان، رۄبس بغٲر آسٮ۪س بیٚیہِ سٕنٛز تہِ پژھ اُمید، خوف، محبت تہٕ شدت، ییٖژاہ رۄبس سۭتۍ آسٕنۍ گژھِ، یہِ آسٮ۪س بیٚیِس سۭتۍ، تیٚلہِ زٲنۍزیو أمِس لگہِ نہٕ یہِ نٮ۪ماز کُنے، أمِس لگن نہٕ یِم اعمال کُنے، تِکیازِ اعمالن ہٕنٛز قبولیتُک بُنیٲدی سبب تہٕ شرط چھُ توحید باری تعالیٰ۔ گوٚو مسلمانو، یُس زن علم توحید چھُ، یہِ چھُ تمام علومن اندر انتہٲئی اعلیٰ مرتبت، جلیل القدر اور حد درجہ مرغوب تہٕ مطلوب رۄبِ کائنات۔ علم توحیدٕے چھُ یُس زن اللہ رب العزتس تام واتنٕچ وتھ یتھ أسۍ ونو، اور تمام امتن ہٕنٛدِ شریعتٕچ بُنیاد ٲس توحید باری تعالیٰ۔ اللہ رب العزت تہِ چھُ بیان کران سورۃ النحلس اندر، رۄب فرمان، "ولقد بعثنا فی کل امۃ رسولا ان اعبدوا اللہ واجتنبوا الطاغوت۔" رۄب فرمان کہِ اسہِ کوٚر پرٛٮ۪تھ امتس اندر اکھ رسول، اکھ رسول سوٗز اسہِ پرٛٮ۪تھ امتس اندر۔ اور کمہِ خٲطرٕ؟ کہِ تِم کرن صرف اللہ رب العزت سٕنٛز یوت عبادت اور طاغوت نِش روزن دوٗر۔ طاغوت چھُ مُراد کہِ یس رۄبِ کائناتس بغٲر عبادت یی کرنہٕ۔ بہرحال، تِمن چھِ پتہٕ قٕسم، تِم یِن برونٛٹھ کُن انشاءاللہ الرحمن، اگر اَسہِ ٹایم آو۔ رۄب چھُ امہِ پتہٕ کران بیان کہِ "وما ارسلنا من قبلک من رسول الا نوحی الیہ انہ لا الہ الا انا فاعبدون۔" کہِ یِم تۄہہِ برونٛٹھ آیہِ رسول سوزنہٕ، یعنی نبی رحمت صلی اللہ علیہ وسلمس برونٛٹھ یِم زن رسول آیہِ سوزنہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ، تِمن کٔر رۄبِ کائناتن وحی کہِ تِم کرن صرف تہٕ صرف اللہ رب العزت سٕنٛز یوت عبادت۔ مسلمانو، نیک شخص ہٮ۪کو أسۍ تٔمۍ سٕے ؤنِتھ یُس زن حقوق اللہ تہٕ حقوق العباد آسہِ بجا انان۔ حقوق اللہ چھُ گۄڈٕنیتھ بُنیاد، تِکیازِ اتھ منٛز چھُ توحید شرط، ادٕ گٔے پتہٕ حقوق العباد۔ اور اسہِ چھُ فکرِ تران یِم زن قومِ نوحس اندر یِم زن صالحین ٲسۍ، یِمن زن ناو اوس ود، سواق، یغوث، یعوس، نسر۔ یِم ٲسۍ واریاہ زیادٕ بٔڑۍ اولیاء اور یِم ٲسۍ واریاہ زیادٕ صالحین، نیکوکار انسان۔ اور مسلمانو، ابن عباس، عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھُ کران بیان، فرماوان کہِ یِم زن اتھ قومس اندر یِم نیکوکار انسان ٲسۍ، صالحین ٲسۍ، اولیاء ٲسۍ، شیطانن ہسا سمجھو یہِ قوم اکھ کتھ کہِ ییٚلہِ یِم گُزرے، ییٚلہِ یِم دُنیا درٛایہِ، شیطانن دوٚپ یِمن کہِ تُہۍ ٲسِو اِہِنٛدٮ۪ن قبرن پٮ۪ٹھ گژھان، اِہِنٛدۍ تصاویر، فوٹو بنٲیِو اور تِم ٲسِو پننٮ۪ن مجالسن اندر تھاوان، امہِ سۭتۍ روزنو یِم یاد۔ یِمو کوٚر یہِ برابر، لیکن یِم ٲسۍ نہٕ عبادت کران رۄبس بغٲر بیٚیہِ سٕنٛز، یِم ٲسۍ نہٕ یِمن جُکان، یِم ٲسۍ نہٕ یِمن نذر و نیاز چڑھاوان، یِم ٲسۍ نہٕ یِمن فریاد کران، یِم ٲسۍ نہٕ یِمن ناد دِوان، یِم ٲسۍ نہٕ یِمن منٛگان کینٛہہ۔ یِم ٲسۍ نہٕ یِہٕنٛز عبادت کران کینٛہہ۔ لیکن مسلمانو، ییٚلہِ زن وقت گُزریو، ییٚلہِ زن یہِ نسل گُزرے، ییٚلہِ زن تمام یِم دُنیا درٛایہِ، یِم زن امہِ پتہٕ آیہِ یِہٕنٛز نسل، یِہٕنٛز پُتنَے ییٚلہِ آیہِ، تِمو لٲج بالکل یِمنٕے اولیاہن عبادت کرٕنۍ۔ یِتھے پٲٹھۍ گوٚو شرکُک آغاز۔ حضرت آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ برابر نوح علیہ الصلوۃ والسلامس تام آسہٕ لگ بگ 10 تِم صدیہِ یِمن منٛز نہٕ شرک چھُ گوٚمتُے زانٛہہ۔ گوٚو شرکُک آغاز کِتھ پٲٹھۍ کرنو شیطانن؟ یِتھے پٲٹھۍ کہِ یِمو کوٚر غلو صالحیٖنن سۭتۍ، یعنی زیادٕ کوٚرُکھ یِمن سۭتۍ محبتُک اظہار، اور تمہِ آیہِ سُہ محبت کوٚرُکھ اظہار یتھ زن رۄب ونان اشد حبا للہ، یُس زن محبت رۄبِ کائناتس سۭتۍ پزِ ہا کرُن، لیکن سُہ کوٚر یِمو یِمنٕے صالحیٖنن، یِمنٕے اولیاہن سۭتۍ، اور نتیجہٕ کیٛاہ درٛاو؟ یِمو لٲج یِمنٕے ہٕنٛز پرستش تہٕ عبادت کرٕنۍ۔ یِمو زٲنۍ یِمے معاون و مددگار، یِمو زٲنۍ یِمے عبادتٕکۍ مستحق، اور یِم ٲسۍ یِمنٕے ناد لایان، یِم ٲسۍ یِمنٕے سجدٕ کران۔ گوٚو مسلمانو، امہِ پتہٕ لوگ پتہٕ باقیو تہِ یہِ شرک کرُن، اور رۄبِ کائناتن سوٗزۍ وقتہٕ وقتہٕ پیغمبر، تِمو دِژ دعوت اللہ رب العزت سٕنٛدِس توحیٖدس کُن، رۄبِ کائناتس کُن۔ اور مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ تِم دٲخل گٔے مکۃ المکرمہس اندر، تتہِ یِم زن خانہ کعبس اندر، بیت اللہس اندر 360 بت ٲسۍ، بیٚیہِ تصاویر وغیرہ، اور تِم اوس نبی رحمت صلی اللہ علیہ وسلم بۄن ژھٕنان، پھٕٹراوان، اور وِردِ زبان اوس جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ مسلمانو، یِم زن یِم مکٕکۍ مشرکین ٲسۍ، کفار ٲسۍ، یِم ٲسۍ دپان، أسۍ حظ چھِ زانان کہِ اللہ تعالیٰ ہٕے چھُ آسمان رزق سوزن وول، اللہ تعالیٰ ہٕے چھُ بٲرِش سوزن وول، سانٮ۪ن کنن ہُنٛد، سانٮ۪ن نظرن ہُنٛد اور سون مٲلِک تہِ چھُ رۄبِ کائناتٕے۔ توحیٖدِ ربوبیتُک ٲسۍ یِم باضٲبطہٕ اعلان کران اور مانان عملی طور۔ لیکن گڑبڑ کیٛاہ اوس؟ یِم ٲسۍ توحیٖدِ الوٗہیتس اندر گڑبڑ کران۔ یِم کیٛاہ ٲسۍ ونان؟ ییٚلہِ یِمن نبی رحمت صلی اللہ علیہ وسلم ہا دعوت دِژ، ہے، تُہۍ کیٛازِ چھِو اللہ رب العزتس ورٲے بیٚیہِ سٕنٛز عبادت کران؟ کٕمن ہٕنٛز عبادت؟ ما لا يضرهم ولا ينفعهم۔ تِمن ہٕنٛز عبادت یِم نہٕ تۄہہِ نہ ہیٚکنو نۄقصان واتنٲیِتھ، نہ ہیٚکنو کانٛہہ فٲیدٕ واتنٲیِتھ۔ یِمن ہُنٛد جواب کیٛاہ اوس؟ ويقولون هؤلاء شفعاؤنا عند الله۔ یِم ٲسۍ دپان، ہے، اسہِ چھِ یِم سفٲرشی رۄبِ کائنات سٕنٛدِ دربار۔ یِم کرن اسہِ سفٲرش، یعنی یِم بنن اسہِ وسیٖلہٕ دار رۄبِ کائنات سٕنٛدِ دربار۔ اصل میں ٲسۍ یِم یژھان اللہ رب العزت سُنٛد قرب، لیکن وتھ ٲس غلط۔ ذٔریعہٕ تہٕ سبب اوس اختیار کوٚرمُت یِمو غلط۔ یِم کیٛاہ ٲسۍ ونان؟ یِم ٲسۍ دپان، یِم ہسا کرن اسہِ سفٲرش رۄبِ کائناتس نِش۔ کم؟ یِم نیکوکار، یِم مورتی یِمو آسہٕ تھامژٕ نیکوکار انسانن ہٕنٛز، صالح انسانن ہٕنٛز تہٕ پرہیزگار انسانن ہٕنٛز، اولیاہن ہٕنٛز۔ یُس زن یہِ عمل ٲسۍ کران، یِم ٲسۍ دپان، یِم بنن اسہِ سفٲرشی رۄب سٕنٛدِ دربار۔ اتھ پٮ۪ٹھ آو یِمن وننہٕ، یِم گٔے مشرکین۔ گوٚو مسلمانو، خبر أزیُک کلمہٕ گوٚو انسان تہِ ما یی کران؟ أزیُک کلمہٕ گوٚو انسان تہِ ما یی کران؟ آز تہِ انسان ونان، دپان، ہے، اسہِ چھنہ پتہ رۄبٕے چھُ عبادتس لایق، پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت سا چھِ مستحق رۄبِ کائنات سٕے، لیکن یِم چھِ اسہِ وسیٖلہٕ دار بنٲومٕتۍ، یِم چھِ اسہِ سفٲرشی رۄبِ کائناتس سٕنٛدِ دربار۔ آز تہِ چھُ انسان یی ونان اور مسلمانو دپان، ہے، یِم کتہِ چھِ غیر اللہ؟ تتہِ چھُ آمُت قرآن حکیمس منٛز کہِ غیر اللہس مہٕ دِیِو ناد، غیر اللہ سٕنٛز عبادت مہٕ کٔرِو۔ یِم کتہِ چھِ غیر اللہ؟ تِم چھِ دپان غیر اللہ ہسا گٔے رۄب سٕنٛدۍ وۄپر۔ مگر مسلمانو یاد تھٲیزیو، غیر اللہ چھِنہٕ ونان اللہ تعالیٰ سٕنٛدۍ وۄپر کینٛہہ، بلکہِ غیر اللہ گوٚو اللہ تعالیٰ ہس ورٲے۔ کہِ اللہ رب العزت سٕنٛز ذاتِ مقدس چھِ اکھ الگ ذات اور مخلوقاتن ہٕنٛز ذات چھِ بدل ذات۔ رۄبِ کائناتس ورٲے یُس تہِ کانٛہہ چھُ، چاہے انسان چھا، چیٖز چھا، تِم چھِ سٲری غیر اللہ۔ تمیُک مطلب گوٚو نہٕ اللہ تعالیٰ سٕنٛدۍ وۄپر۔ اولیاء کرام چھِ اللہ تعالیٰ ہس وۄپر؟ اولیاء کرام چھِنہٕ اللہ تعالیٰ ہس وۄپر، بلکہِ اللہ تعالیٰ سٕنٛدی چھِ سٲری۔ لیکن غیر اللہ مطلب گوٚو اللہ تعالیٰ ہس بغٲر یِم تہِ کینٛژھا چھِ دُنیاہس اندر، چاہے انسان چھا، جنات چھا، فرشتہٕ چھا یا باقٕے چیٖز چھا، تِم چھِ غیر اللہس اندر یِوان۔ گوٚو مسلمانو، زٕہٕے تہِ گژھِ نہٕ غیر اللہس عبادت کرٕنۍ اللہ رب العزتس بغٲر، ناد دیُن کُنہِ، تِکیازِ اللہ رب العزتس بغٲر بیٚیہِ کٲنٛسہِ منٛگ منٛگ کرٕنۍ، ناد لایُن، سجدٕ کرُن، اُمید تھاوٕنۍ اور بیٚیہِ کٲنٛسہِ ہُنٛد خوف تمہِ آیہِ کرُن یِتھ پٲٹھۍ رۄب سُنٛد خوف پزِ کرُن۔ اللہ رب العزتس بغٲر بیٚیہِ کانٛہہ مشکل کُشا تہٕ حاجت روا سمجھُن، اللہ تعالیٰ ہس بغٲر بیٚیہِ کانٛہہ دستگیری کرن وول سمجھُن۔ مسلمانو، یاد گژھِ تھاوُن، یِم تمام اعمال چھِ شرکٕچ اعمال۔ اور یِم چھِ عملہٕ تِم یِمن زن ناراض چھُ رۄبِ کائنات۔ تِکیازِ رۄب چھُ قرآن حکیمس اندر بیان کران، "من یشرک باللہ فقد حرم اللہ علیہ الجنہ ومأواه النار وما للظالمین من انصار۔" رۄب فرماوان زِ ییٚمۍ تہِ کٲنٛسہِ رۄبِ کائناتس سۭتۍ شرک کوٚر، تٔمِس پٮ۪ٹھ چھُ اللہ رب العزتن جنت حرام کوٚرمُت۔ اور یِتھٮ۪ن ہِوٮ۪ن ظٲلِم انسانن چھُنہٕ کٕہٕنۍ تہِ معاون مددگار۔ گوٚو رۄبِ کائنات چھُ تٔمِس انسانس ونان، یہِ ہسا چھُ ظٲلِم، یُس زن رۄبس بغٲر بیٚیِس چھُ ناد دِوان وول بنان، یُس زن رۄبس بغٲر بیٚیہِ سٕنٛز عبادت چھُ کرن وول بنان، یُس زن شرکس اندر مبتلا چھُ گژھن وول آسان۔ اور تٔمِس چھُ رۄبِ کائنات دپان، یہِ گوٚو ظٲلِم، اور ظٲلمہٕ سٕنٛدِ خٲطرٕ چھُ کٕہٕنۍ تہِ معاون مددگار، بلکہ یِہُنٛد ٹھِکانہٕ چھُ جہنم۔ اللہ رب العزت بچٲیِن تمام مسلمان۔ اور مسلمانو، رۄب فرمان کہ یِم زن لوٗکھ اللہ تعالیٰ ہس بغٲر بیٚیِس چھِ عبادت کران، بیٚیِس چھِ ناد دِوان، رۄب چھُ کران سورۃ الرعدس اندر بیان، "لہ دعوۃ الحق والذین یدعون من دونہ لا یستجیبون لہم بشیء۔" اللہ تعالیٰ فرمان کہ تٔمۍ سٕے اللہ تعالیٰ ہس پزِ ناد دیُن۔ لُکن یِوان فرماونہٕ، تۄہہِ تہِ مےٚ یِوان وننہٕ کہ تٔمۍ سٕے اللہ تعالیٰ دِیِو ناد، سُے پُکٲرِہُن، اور حق چھُ یِہوٚے۔ اور یِم زن رۄبِ کائناتس ورٲے بیٚیِس چھِ ناد لایان، بیٚیِس چھِ پُکاران، اللہ تعالیٰ فرمان، یِم چھِنہٕ یِہُنٛد یہِ پُکار، یہِ ناد، یہِ منٛگ منٛگ کرُن بوزنٕے۔ اور سورۃ الاحقافس اندر رۄب فرمان کہ قیامتس تام ہیٚکن نہٕ یِم یِمن جواب دِتھ۔ اور بلکہ ییٚلہِ أسۍ پران چھِ سورۃ البقرہ، سورۃ البقرہس اندر رۄب فرمان کہ مے ٲسۍزیو پنن منٛگن وٲلۍ۔ ادعونی استجب لکم، مے بٔنِو منٛگن وٲلۍ، بہٕ کرہو اجابت، بہٕ کرہو قبول تُہُنٛد منٛگ منٛگ۔ سُہ کُس چیٖز چھُ، سُہ کُس حاجت چھُ یُس نہٕ نیرِ أکِس انسانس رۄبِ کائنات سٕنٛدِ دربار، لیکن گژھِ آسُن انسانس پست یقین رۄبِ کائناتس پٮ۪ٹھ۔ اور مسلمانو، تُہۍ وٕچھِو، یُس زن أسۍ نماز چھِ پران یا باقٕے عبادات انجام چھِ دِوان، یِم زن غٲر مذاہب چھِ، یُس زن مےٚ ابتداہس اندرٕے ووٚن، مثال، یہوٗد چھِ، نصارا چھِ، یا پارسی چھِ، یا ہیٚنٛدۍ چھِ، یِمن ہٕنٛدِ عبادتُک طریٖقہٕ کیٛاہ چھُ؟ اَسہِ چھِ فِکرِ ترٕنۍ، یِم زن یہوٗد چھِ عبادت کران پننِس معبد خانس اندر، یِمن چھُ آسان اکھ برونٛٹھ کنہِ پادری، زیُٹھ کانٛہہ امام، سُہ چھُ تلاوت کران توراتٕچ۔ پتہٕ ونہٕ بہٕ لاسٹس کِتھ پٲٹھۍ چھُ یہِ رِلیٹڈ، انشاءاللہ الرحمن، خلاصہٕ کیٛاہ آسہِ۔ سُہ چھُ تلاوت کران گنٹس، 2 گنٹن۔ اتھ چھِ ونان، ییٚلہِ أکسٕے جایہِ یِم بیہوان چھِ، رمز کران۔ مرد تہِ تہٕ خواتین تہِ چھِ أمِس برونٛٹھ کنہِ بیہوان اصل پٲٹھۍ، یِم بوزان یہِ تورات گنٹس یا 2 گنٹن۔ اور امہِ بغٲر چھِنہٕ یِم باقٕے زیادٕ کران، یہِ چھُ یِمن عبادت۔ امہِ پتہٕ یِم زن عیٖسٲے چھِ، عیٖسٲے کیٛاہ چھِ کران؟ تِمن چھُ ٹرینیٹی ہُنٛد عقیٖدٕ، عقیٖدے تثلیث، یعنی اللہ تعالیٰ، عیٖسیٰ علیہ الصلوۃ والسلام تہٕ روح القدس، جبریل علیہ الصلوۃ والسلام۔ تِم چھِ أتھۍ پٮ۪ٹھ یقیٖن کران، عقیٖدٕ چھُ تِمن یِہوٚے، یِموٕے منٛز ہسا چھُ اکھ خۄدا یا چھِ یِم ترٛٮ۪نوَے خۄدا، نعوذ باللہ۔ یِمن ہُنٛد کنسپٹ چھُ کہِ یِم زن عیٖسیٰ علیہ الصلوۃ والسلام ییٚلہِ اوس، ییٚلہِ سُہ روٗمیو روٚٹ، وارٕ تھٲیزیو یاد بہٕ کیٛاہ وَنہٕ، ییٚلہِ سُہ روٗمیو گرفتار کوٚر، تمہِ برونٛٹھ اکھ راتھ چھُ سُہ پننٮ۪ن حواریٖنن سۭتۍ گُزاران۔ اور پننٮ۪ن حواریٖنن سۭتۍ چھُ سُہ کینٛہہ چیٖز تناول کران، ژوٚٹ تناول کران، ترٛیش چٮ۪وان۔ اور پتہٕ چھُ سُہ اکھ اکھ ژۄچہِ ٹُکڑٕ یا اکھ اکھ ژوٚٹ پننٮ۪ن حواریٖنن کُن پِلناوان، یِم زن أمِس مانن وٲلۍ وغیرہ چھِ آسان، تِمن چھُ یہِ پِلناوان اکھ اکھ ژوٚٹ۔ اور دپان چھِ، کھیٚیِو یہِ کہِ یہِ گوٚو میون جسم۔ یہِ چھُ بایبلس اندر لیکھِتھ، انجیلس اندر لیکھِتھ۔ یہِ چھُنہٕ پوٚز کینٛہہ، مےٚ چھُ بدل چیٖز تۄہہِ ییٚمہِ منٛز وَنُن۔ کیٛاہ چھُکھ وَنان؟ تُہۍ رٔٹِو سا یہِ ژۄچہِ ٹُکڑٕ، یہِ ہسا چھُ میون جسم۔ اور اَمہِ پتہٕ چھُکھ دِوان کینٛہہ شۄربہٕ دام یا ترٛیشہِ داما، دَپان چھُکھ، یہِ گوٚو میون خوٗن، یہِ گوٚو میون خوٗن۔ اور مُسلمانو، یِم زَن یِم عیٖسٲے چھِ، یِمَن چھِ واریاہ زیادٕ فریٖق، واریاہ زیادٕ فرقہٕ، کیتھلِک چھِ، پروٹسٹنٹس چھِ، یا باقٕے باقٕے چھِ یِم، آرتھوڈاکس چھِ، واریاہ فریٖق چھِ یِمَن، خاص کر یِم زَن کیتھولِک چھِ یِمَن منٛز، تِم چھِ یَتھ عقیٖدَس پٮ۪ٹھ بالکل یقیٖن تھاوان۔ تِم چھِ دَپان، ہے، ییٚلہِ أسۍ چرچس وغیرہس منٛز گژھان چھِ، أسۍ ہسا چھِ تتہِ عبادت کران پننہِ طریٖقہٕ۔ کِتھ پٲٹھۍ؟ سلیب پرستی۔ اتھ پٔتۍ کِنۍ چھِ تِم کنسپٹ تہٕ لاجِک دِوان کہِ ہے، عیٖسیٰ علیہ الصلوۃ والسلام تہِ ہسا چھُ اَسہِ یی ووٚنمُت بایبلس اندر۔ یہِ چھُ واقعہ اصل پٲٹھۍ درٕج، مےٚ چھُ گرِ بایبل تہِ، بہٕ ہٮ۪کہٕ تۄہہِ ہٲیِتھ۔ یہِ چھُ اصل پٲٹھۍ واقعہ درٕج بایبلس اندر، انجیلس اندر۔ اور کیٛاہ چھِ ونان؟ دپان، ہے، اتہِ ہسا چھُ یِمن پتہٕ اَسہِ یُس یِمن پوپ چھُ آسان، زیُٹھ یِمن آسان چھُ اتہِ، سُہ ہسا چھُ یِمن، ییٚلہِ مۄکلاوان چھِ یِم پننہِ آیہِ یہِ عبادت کٔرِتھ، پتہٕ چھُ یِمن سُہ بٲگراوان ژوٚٹ اور پتہٕ چھُکھ شراب داماد تہِ دِوان۔ پتہٕ ییٚلہِ یِمن ونان، تُہۍ کیٛاہ یہِ کران، یہِ کُس طریٖقہٕ چھُ عبادتُک؟ یِم چھِ یِہوٚے ریٖزن ونان کہِ عیٖسیٰ علیہ الصلوۃ والسلام ہسا اوس یِتھ پٲٹھۍ پننٮ۪ن حواریٖنن سۭتۍ، تٔمۍ ہسا دیُت تِمن اکھ اکھ ژوٚٹ یا اکھ اکھ ژۄچہِ ٹُکڑٕ، بیٚیہِ کینٛہہ تریشہِ دام، اور دوٚپنکھ، تُہۍ ہسا بٔنِو میون جسم تہٕ میون خوٗن۔ لہذا ییٚلہِ أسۍ تہِ وۄنۍ آز عبادت چھِ پنٕنۍ انجام دِوان، أسۍ تہِ چھِ یِہوٚے ژوٚٹ کھٮ۪وان اور یِہوٚے شراب چٮ۪وان، اور أسۍ تہِ ہسا چھِ عیٖسیٰ علیہ الصلوۃ والسلام بنان، یعنی أسۍ چھِ خدایس منٛزٕے مُدغم گژھان، ضم گژھان۔ یہِ چھُ عیٖسایَن ہُنٛد عقیٖدٕ۔ تۄہہِ آسہِ باسیومُت عجیٖب، لیکن تُہۍ پٔرۍزیو، یہِ چھُ عیٖسایَن ہُنٛد عقیٖدٕ۔ عیٖسایَن منٛز چھُنہٕ اَکَے فرقہٕ کینٛہہ، یِمَن منٛز چھِ واریاہ زیادٕ فریٖق۔ اور یہِ چھُ اَکہِ فرقُک زبردست بُنیٲدی عقیٖدٕ، اَتھ چھِ اہمیت یِوان دِنہٕ۔ اور اَمہِ پَتہٕ یِم زَن أسۍ وٕچھان چھِ پارسی، تِم چھِ آگ، یِم زَن نار پرست آسان، نارٕچ پرستش کران۔ تِم کیٛازِ چھِ نارٕچ پرستش کران؟ تِم چھِ تَتھ ریٖزن دِوان۔ اصل میں چھِ یِم زَن تمام رۄبِ کائنات سٕنٛدِس یَتھ دیٖنِ مُبیٖنَس بغٲر باقٕے مذاہب، باقٕے دیٖن چھِ، چاہے ہندوازم چھا، چاہے بدھزم چھا، یا چاہے پارسی ازم چھا، یا چاہے کرسچینٹی چھا، یا چاہے جیوازم چھا، کانٛہہ تہِ، یِمن چھُ آسان اکھ بُنیٲدی نقطۂ نظر۔ یِم تہِ چھِ، اگر تُہۍ یِمن ؤنِو نا، عموٗمی طور یِم مذہب مانن وٲلۍ چھِ، یِم تہِ چھِ دَپان، أسۍ چھِ رۄب مانان، أسۍ چھِ اللہ تعالیٰ مانان۔ مگر یِم کیٛاہ وَنان؟ مثال، أسۍ تُلوکھ ہِندی۔ یِم زَن ہِندٮ۪ن ہُنٛد کنسپٹ چھُ، اگر تۄہہِ بوٗزمُت آسہِ، آریا، یِم زَن ہِندُستانَس منٛز آیہِ، یِمَن ہُنٛد کنسپٹ کیٛاہ اوس؟ مُسلمانو، اکھ اِنسان چھُ پننِس معبوٗدِ برحقس دۄیو طریٖقو ہٮ۪کان تعریٖف کٔرِتھ۔ یا دُنیاہَس منٛز تہِ چھِ أکِس اِنسانَس دۄیو طریٖقو ہٮ۪کان تعریٖف کٔرِتھ۔ اکھ گوٚو براہ راست، بیٚیہِ گوٚو بِلواسطہٕ، ڈائریکٹ یا انڈائریکٹ۔ مثال دِمہٕ بہٕ تۄہہِ، اگر ہسا کانٛہہ پینٹر چھُ، کانٛہہ مُصوِر چھُ، یہِ چھُ پینٹنگ کران، أسۍ چھِ أمِس دَپان، أسۍ چھِ أمِس برونٛٹھٕے کَنۍ مُخاطب گژھان، ہے، ژٕ چھُکھ زبردست پینٹنگ کران، أمِس چھِ أسۍ تعریٖف کران، ژٕ چھُکھ زبردست ماہر، یہِ چھُ اَمہِ سۭتۍ خۄش گژھان۔ گژھان چھا کِنہٕ نہٕ؟ یہِ گوٚو یَتھ أسۍ وَنو براہ راست، ڈائریکٹلی مُخاطب گژھان أمِس سۭتۍ۔ بیٛاکھ گوٚو، أمِس ہٮ۪کو یِم تعریٖف أسۍ یِتھ پٲٹھۍ تہِ کٔرِتھ، أمۍ بنوو کینٛہہ پینٹنگ، کینٛہہ شکلہٕ وغیرہ بنایَن، أسۍ دَپو، أسۍ تُلو یِموٕے منٛز اکھ شکلا، اکھ پینٹنگا، دَپو، او، کیٛاہ خوٗبصوٗرت شکل چھِ۔ یوٗتاہ یہِ خۄش گژھِ براہ راست تعریٖف کرنہٕ سۭتۍ، تیوٗتاہ خۄش گژھِ یہِ برابر بِلواسطہٕ تعریٖف کرنہٕ سۭتۍ۔ ییٚلہِ أسۍ دَپو، یہِ پینٹنگ چھِ زبردست پینٹنگ، یہِ چھِ خوٗبصوٗرت۔ یِم زٕ طریٖقہٕ چھِ تعریٖف کرنٕکۍ دُنیاہَس اندر موٗجوٗد۔ یِمے زٕ طریٖقہٕ چھِ اپناوان کُم؟ تمام اِنسان۔ مُسلمان چھُ یِمو منٛز زبردست طریٖقہٕ اکھ اپناوان براہ راست، لیکن یِم زن غٲر مذاہب چھِ، چاہے کانٛہہ تہِ مذہب دُنیاہَس منٛز نِیِو تُہۍ، ہندوازم نِیِو تُہۍ، کرسچینٹی نِیِو تُہۍ، بدھزم نِیِو تُہۍ، جیوازم نِیِو تُہۍ، سکھزم نِیِو، کانٛہہ تہِ نِیِو تُہۍ، تِم چھِ بِلواسطہٕ تعریٖف کران۔ کٔمِس؟ رۄب سٕے چھِ تِم اصل میں تعریٖف کران حقیٖقتس منٛز، لیکن تِمن منٛز چھِ گڑبڑ، یُس مےٚ ووٚن، الوٗہیتس اندر چھِ گڑبڑ۔ توحیٖدِ الوٗہیتس اندر چھُ گڑبڑ۔ اور یِہوٚے مُسلمانو، یِہوٚے گڑبڑ چھُ آز اَسہِ کلمہٕ گو اِنسانن اندر، گژھِ نہٕ یہِ آسُن کینٛہہ۔ وۄنۍ کیٛاہ ووٚن مےٚ تۄہہِ؟ یِم زن ہندو چھِ آسان، یِم کِتھ پٲٹھۍ چھِ تعریٖف کران أمِس رۄبس، یِم زن آریا آیہِ یتھ سماجس اندر؟ آریاہو ووٚن، دوٚپُکھ، ہے، رۄبِ کائنات سٕنٛز، اللہ تعالیٰ سٕنٛز، ایٖشور سٕنٛدۍ یِم زن انعامات چھِ، یعنی سُہ چھُ مُنعم، مُنعم گوٚو انعام دِوان وول۔ سُہ چھُ مُنعم، تٔمۍ چھِ واریاہ نعمژٕ اَسہِ سوزمٕژ، لیکن پننِس سماجس اندر لوٚب تِمو گاو، ساروی کھۄتہٕ زیادٕ منفعت، ساروی کھۄتہٕ زیادٕ مُفیٖد۔ گاو لٔبِتھ آریاہو۔ دوٚپُکھ، ہے، یہِ چھُ رۄبِ کائنات سٕنٛز، اللہ تعالیٰ سُنٛد چھُ یہِ اکھ اَسہِ پٮ۪ٹھ انعام، أمِس چھُ واریاہ فٲیدٕ۔ ؤنۍ تِمو پنٕنۍ پنٕنۍ فٲیدٕ کۭتیاہ چھِ یِمو۔ یہِ چھِ معیشتس اندر اَسہِ واریاہ زیادٕ ضروٗرت لگان۔ اور کٔرۍ تِمو تعریٖف أمۍ سٕنٛدۍ، ادب تہٕ احترام لوگُکھ کرُن أمِس گایہِ ہُنٛد۔ لیکن مسلمانو، تِمو دوٚپ، ہے، اَسہِ چھِ وۄنۍ رۄب سٕنٛز تعریٖف کرنی، مگر یِم زن رۄبن نعمژٕ چھِ سوزمٕژ، أسۍ کرو رۄب سٕنٛز بجہِ نعمژٕ۔ تِمن نزدیٖک اوس ساروی کھۄتہٕ بٔڑ نعمت رۄب سٕنٛز کۄس؟ گاو، یِہوٚے جانور۔ دوٚپُکھ، أسۍ کرو أمۍ سٕنٛدی تعریٖف۔ یِم أمۍ سٕنٛدۍ تعریٖف کرٕنۍ گٔے پانے اللہ تعالیٰ ہس تعریٖف کرٕنۍ۔ تۄہہِ آوا سمجھ مےٚ کیٛاہ ووٚن؟ أمۍ سٕنٛدۍ تعریٖف کرٕنۍ گٔے پانے رۄبس تعریٖف کرٕنۍ۔ اور یُتھُے واریاہ زیادٕ نسلہٕ گُزرے، برونٛٹھ، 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 یِم روٗدۍ نہٕ پتہٕ أمۍ سٕے جانور سٕنٛزی یوت تعریٖف۔ پتہٕ کیٛاہ گٔے شروٗع؟ گٲو پرست۔ پتہٕ گٔے شروٗع برابر یِتھ پٲٹھۍ نوح علیہ الصلوۃ والسلام سٕنٛدِس قومس منٛز۔ شیطانن کیٛاہ پوٚر تِمن؟ توٚتام ٲسۍ تِم تِمن صالحیٖنن ہٕنٛز عبادت کران۔ لیکن پوٚرنکھ، تُہۍ گٔژھِو یِہنٛدٮ۪ن قبرن پٮ۪ٹھ، یِہنٛدۍ تصاویر بنٲیِو۔ ییٚلہِ سۄ نسل درٛاے ییٚمہِ دُنیا، پتہٕ آیہِ بیٛاکھ نسل، تِمو کٔر ڈائریکٹلی کٕمن ہٕنٛز عبادت؟ یِمنٕے اولیاہن ہٕنٛز۔ برابر گوٚو ہندوازمس منٛز تہِ گوٚو یی، آریاہن منٛز تہِ گوٚو پتہٕ یی، اور یِمو لٲج گٲو ہٕنٛز پرستش کرٕنۍ۔ مسلمانو، امہِ پتہٕ اگر أسۍ وٕچھو، یِم زن پارسی ٲسۍ، تِمو دوٚپ، ہے، أسۍ ہسا چھِ اللہ تعالیٰ سٕنٛدۍ تعریٖف کران۔ تِم ٲسۍ زانان رۄبٕے چھُ بناوَن وول۔ یہِ چھُنہٕ کنسپٹ مُسلماننٕے یوت ہُنٛد کینٛہہ۔ ییٚتہِ نہٕ کٲنٛسہِ خیال آسہِ مُسلمانٕے یوت چھُ سمجھان شاید اَسہِ چھُ اللہ تعالیٰ ہٕے موت دِوان تہٕ زندگی دِوان تہٕ رِزق دِوان تہٕ بناوَن وول۔ کائناتُک نظام چھُ رۄبٕے یوت چلاوان، یہِ چھُ مُسلمانٕے یوت زانان۔ حالانکہ مُسلمانن تہِ چھُ اکھ ربوبیتس منٛز واریاہ گڑبڑ۔ یِم ٲسۍ غٲر تہِ زانان، باقٕے تمام مذاہب چھِ یِم زانان اور مانان تہِ، مانان تہِ۔ یہِ چھِ مُسلمانسٕے کمزوری، مُسلمان چھُنہٕ آز یِمن منٛز تہِ واریاہ چیٖز مانان۔ اور مُسلمانو، یِمو پارسیو کیٛاہ ووٚن؟ تَتھ زمانس اندر اوس یِمو لوٗکو لوٚبمُت نارس پٮ۪ٹھ قابوٗ۔ کِتھ پٲٹھۍ؟ یِم ٲسۍ دپان، ہے، یُس یہِ نار چھُ، یہِ ہسا چھُ ساروی کھۄتہٕ بٔڑ بٔڑ نعمت اور قۄدرتُک مظہر رۄبِ کائنات سٕنٛدِ طرفہٕ۔ تِکیٛازِ یُس اتھ نزدیٖک چھُ گژھان، سُہ ہسا چھُ دزان۔ اور امہِ سۭتۍ، امہِ نِش ہسا چھُ واریاہ زیادٕ فٲیدٕ تہِ أسۍ اختیار کران۔ گوٚو، اتھ ہسا چھُ ساروی کھۄتہٕ زیادٕ طاقت۔ یِم ٲسۍ دپان، رۄب سٕنٛدٮ۪ن نعمژن اندر اگر کُنہِ ساروی کھۄتہٕ زیادٕ طاقت چھُ، سُہ کتھ چھُ؟ نارس۔ اور یِم زن اَمِکۍ بانی ٲسۍ پارسیٖز منٛز، یِم زن اَمِکۍ بانی ٲسۍ، تِمو دوٚپ، أسۍ ہسا کرو رۄب سٕنٛدِس نارس یِتھے پٲٹھۍ تعریٖف۔ یُتھُے واریاہ تعریٖف لٔگِکھ کرٕنۍ، پتہٕ گُزرے نسل، نسل، نسل گُزرے۔ اکھ زمانہٕ ووت، تِمو لٲج اَمے نارٕچ عبادت کرٕنۍ۔ مُسلمانو، وٕچھِو وۄنۍ سٲنۍ یِم زن عبادات چھِ، تُہۍ وٕچھِو کتہِ فائق، کتہِ اعجاز چھُ رۄبِ کائناتن یتھ دیٖنس بخشمُت۔ تُہۍ وٕچھِو دیٖن چہِ سانہِ عبادات کیٛاہ چھِ رۄبِ کائناتن منفرد تھٲمژٕ، یونیٖک تھٲمژٕ۔ تُہۍ وٕچھِو یِم زن دُنیاہس اندر چھِ نا، دُنیاہس اندر چھِ ترٛیٚیہِ قٕسمٕکۍ مخلوق یِوان اَتھِ۔ مثال، اکھ گٔے جمادات، بیٛاکھ گٔے حیوانات تہٕ بیٛاکھ گٔے نباتات۔ حیوانات چھِ آسان ہمیشہِ کیٛاہ؟ رکوعس اندر۔ گوٚو، آوا سانہِ نٮ۪مازِ منٛز یہِ گۄڈٕنیُک تہِ تہٕ دوٚیِم تہِ؟ یِم چھِ آسان ہمیشہِ یِم حیوانات رکوعس اندر، یِم چھِ عبادت یِتھَے پٲٹھۍ کران۔ اور اَمہِ پتہٕ کیٛاہ چھِ؟ نباتات، کُلۍ کٔٹۍ وغیرہ یِم زن چھِ، یِمن ہٕنٛدۍ موٗل یِم زن چھِ آسان، یِم چھِ آسان زٔمیٖنس لٔگِتھ، اور یِم چھِ ہمیشہِ آسان رۄبِ کائنات سٕنٛدِس عبادتس اندر، قیامس اندر یا سجدس اندر۔ گوٚو، مُسلمانو، یۄس أسۍ نٮ۪ماز چھِ پران، دُنیاہس اندر یِم تہِ مذاہب چھِ، یِمن تمام مذاہبن ہُنٛد خلاصہٕ اگر أسۍ وٕچھو، سُہ چھُ اسلام۔ مگر حقیٖقی سُہ کیٛاہ چھُ؟ سُہ چھُ سون دیٖن، تِکیٛازِ سٲنِس دیٖنس اندر چھِ برابر یِم زن جمادات چھِ، جمادات ہسا چھِ ہمیشہِ آسان کیٛاہ؟ ساکت، کھڑا۔ اور اگر أسۍ نٮ۪ماز چھِ وٕچھان، نٮ۪مازِ پٮ۪ٹھ غور چھِ کران، أسۍ چھِ آسان بالکل قیامس اندر کھڑا، ساکت آسان چھا؟ اور امہِ پتہٕ یِم زن آسان چھِ حیوانات، مُسلمان ییٚلہِ أسۍ غور کران نٮ۪مازِ پٮ۪ٹھ، أسۍ تہِ چھِ آسان ہمیشہِ کیٛاہ؟ أسۍ آسان نٮ۪مازِ اندر کیٛاہ؟ رکوعس اندر۔ گوٚو آیہِ یِم مماثل یِمن ہٕنٛز۔ اور ییٚلہِ زن وٕچھو أسۍ باقٕے کُلٮ۪ن کٹٮ۪ن ہٕنٛز، تِم چھِ آسان ہمیشہِ سجدس اندر۔ مُسلمانو، سانہِ نٮ۪مازِ منٛز چھُ سجدٕ تہِ، أسۍ تہِ چھِ آسان سجدس اندر۔ گوٚو، تمام مخلوقات چھِ رۄبِ کائنات سٕنٛزٕے عبادت کران، لیکن مُسلمانو، گڑبڑ کتھ منٛز گوٚو؟ گڑبڑ گوٚو انسٲنیتس منٛزٕے، کہِ انساننٕے بدلوو یہِ طرزِ عبادت۔ أمۍ کٔر رۄبس تہِ عبادت، اللہ تعالیٰ ہس تہِ عبادت، لیکن أمۍ کٔر اللہ تعالیٰ ہس سۭتۍ باقٕے تہِ شریٖک۔ کُنہِ جایہِ مزار پرستی، کُنہِ جایہِ آستان پرستی، کُنہِ جایہِ گٲو پرستی، کُنہِ جایہِ مثال کے طور پر قبر پرستی، کُنہِ جایہِ پیٖر مُریٖدی پرستی۔ اور أمۍ لٲج عبادت کرٕنۍ اور پتہٕ کیٛاہ دیُتُن لاجِک؟ دوٚپُن، ہے، أسۍ نہ سا چھِ یِہٕنٛز پرستش کران کینٛہہ، بلکہِ یِم چھِ اَسہِ کیٛاہ؟ هؤلاء شفعاؤنا عند الله، یِم ہسا چھِ اَسہِ اللہ تعالیٰ ہس نِش وسیٖلہٕ دار، سفٲرشی۔ مُسلمانو مکہٕکۍ یِمن زن مُشرِک آو وننہٕ، تِم تہِ ٲسۍ یی ونان، یِم، أسۍ چھِنہٕ یِہٕنٛز عبادت یِتھ پٲٹھۍ کران، بلکہِ چھِ یِم اَسہِ اللہ رب العزتس نِش کیٛاہ؟ سفٲرشی۔ انشاءاللہ الرحمن برونٛٹھ۔